کیٛاہ سا کوٚر نکاح محمد؟ فرمان، یِم ٲسۍ یِم حبشی غلام، یِم ٲسۍ یِوان سُہ کھیل، کہِ یِوان چھِنہٕ حظ نیٚبرٕ یِوان تِم جادوٗگر، تِم چھِ سُہ کھیل گِنٛدان تہٕ پتہٕ چھِ سٲری ییٚتہِ گژھان جمع گول کران۔ حبشی چھِ آمٕتۍ کھیل کرنہِ نبی صٲبنِس حجرس نیٚبرۍ کِنۍ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا درٛاے دروازس پٮ۪ٹھ کھیل۔ یہِ ہسا موسوٗ، اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، عائشہ، سون اسلام چھُنہٕ اجازت دِوان کِہیٖنۍ، سون اسلام چھُنہٕ دروازٕ نٮ۪بر چون روے گژھِ نہٕ یور وٕچھُن کِہیٖنۍ۔ دوٚپنس، نبی، بہٕ تہِ حظ وٕچھِ ہا کھیل، بہٕ تہِ حظ کھسہٕ ہا بہٕ یتھ دارِ کِنۍ، مگر بہٕ حظ چھَس واریاہ قد کم، بہٕ نہ حظ ہٮ۪کہٕ نہٕ پٔرِتھ۔ تُہۍ وٕچھِو، فرمان رکوعٕچ حالت کٔر محمد رسول اللہ۔ یعنی اگر ژٕ رکوعس روزکھ، یا روزکھ 2 منٹن، یا روزکھ 3 منٹن، اگر امام صٲب زیادٕ رکوع کرِ نا زیوٗٹھ، سُہ چھُ پٔتۍ کِنۍ ساس لاگان کرٕنۍ۔ کیازِ؟ ژےٚ چھے نہٕ کمر دران۔ فرمان رسول رحمت چھُ واریاہ ٹایم رکوعٕچ حالت کٔر تٔمۍ سٕنٛز شانن پٮ۪ٹھ خۄش۔ سۄ کیٛاہ چھِ تٔمۍ سٕنٛزن شانن پٮ۪ٹھ؟ سۄ چھےٚ دارِ کِنۍ وٕچھان کیٛاہ؟ حبشی کی کھیل گِنٛدٕنۍ۔ فرمان عٲرقہِ مُبارک گوٚو پیش جناب محمد۔ اورُک ہسا وُچھ محمد رسول اللہ۔ نبی صٲبن فرموس، عائشہ، مۄکلیو تۄہہِ وٕچھِتھ؟ دوٚپنس، اہن حظ یا رسول اللہ، مےٚ ترٛاوُے بۄن۔ تۄہہِ حظ گوٚو میٛانہِ سۭتۍ ایٖزا۔ نبیَن فرمونس، قسم چھُم تٔمۍ سُنٛد خۄداے سُنٛد۔ قسم چھُم تٔمِس خۄداے سُنٛد۔ عائشہ، اگر ژٕ قیامتہٕ کِس صُبحس تام تہِ روزہکھ نا یِتھَے کٔنۍ، بۄن ترٛٲیی نہٕ محمد، بۄن ترٛٲیی نہٕ محمد رسول اللہ۔ یہِ اوس أمِس سۭتۍ محبت کران، یہِ اوس أمِس سۭتۍ لول بران جناب محمد رسول اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ دِتم از بر کرم، دِتم مےٚ معٲفی۔ قاسم یِم ستم دِتم مےٚ معٲفی۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مےٚ گٔے نا ضایع زندگی زانہٕ بوزُن۔ چھُسے دٲری تھلن دِتم مےٚ معٲفی۔ اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ مےٚ کٔر تۄہہِ برونٛہہ کنہِ آیات تلاوت خطبس اندر محمد رسول اللہ۔ نبی چھُ خۄداے سُنٛد بیان کرن ما قال محمد۔ ہے نبی چھُنہٕ تۄہہِ مول، مگر یِم أمۍ سٕنٛز خاندارنہِ چھِ، تِم چھِ تۄہہِ ماجہِ۔ چھُس بہٕ تۄہہِ موضوع کِس ٹایٹلس پٮ۪ٹھ کھڑا کران۔ مےٚ یُس تہِ ییٚتہِ وٕنکیٚنس وُنِس تام، بہٕ چھُس کران ہمیشہِ ہر دۄہ، ہر جمعہ دۄہ 7% تۄہہِ دِنٕچ کوٗشِش۔ یُس تہِ موضوع چھُس نا بہٕ تُلان، کم و بیش چھُس بہٕ تتھ پٮ۪ٹھ ژورن جمعن بیان کران یا ترٛٮ۪ن۔ پتہٕ چھُس بہٕ پانے ہٹان تھوڑا موضوع، بہٕ چھُس دپان تُہۍ گٔژھِو نہٕ بور گژھٕنۍ۔ گوٚو رب چھُ بیان کران، نبی چھُنہٕ تۄہہِ مول کینٛہہ، مگر تٔمۍ سٕنٛز گرٕ واجہِ کیٛاہ چھُو؟ کلہٕ یوت مہ ہِلٲیِو، جواب دِیِو، تٔمۍ سٕنٛز خاندارنہِ کیٛاہ چھُو؟ ماجہِ۔ أمۍ سٕنٛدِ ماجہِ پیٚیہِ اَکہِ ساتہٕ تہمت رٹٕنۍ۔ أمۍ سٕنٛدِ ماجہِ دِژٕ کٲفرو تہمت۔ فرموو رسول رحمت چھُ أکِس غزوس منٛز نیرُن، جنگس منٛز نیرُن۔ أمِس چھِ کاہ خاندارنہِ یا چھِس 13 خاندارنہِ۔ وۄنۍ یہِ سارنٕے سۭتۍ۔ یہِ چھُ یِمن چیٖرِ ترٛاوان۔ اَتہِ چھِ اکھ نتہٕ اکھ۔ یۄس چیٖرِس منٛز چھِ یُن، تٔمِس چھُ یہِ سۭتۍ تُلُن کوٚت؟ جنگس منٛز۔ فرموُن، اتھ چیٖرِ منٛز درٛاے آز حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ چیٖرِ منٛز آیہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرموُن، یہِ چھُ موسوٗم، یہِ ہسا درٛاے جنگس منٛز، مگر أمِس خٲطرٕ آو زعفران رننہٕ، ہاں؟ یِتھ کٔنۍ تۄہہِ آسیو یِمن پرٛانٮ۪ن یاد، ییٚلہِ نکاح ٲسۍ کران، زعفرانن منٛز ٲس مہرنہِ اَنان۔ زعفرانس منٛز بنٲو کۄس؟ حضرت عائشہ۔ یہِ ٲس موسوٗم، أمِس اوس وزن تہِ تیوٗتاہ۔ فرموو، ژور صحابی چھِ تھپھ تُلان اَتھ، یہِ ہسا واتنووُکھ جنگس منٛز۔ وۄنۍ ییٚلہِ اورٕ آیہِ جنگہٕ پٮ۪ٹھ واپس، مگر یِم ٲسۍ منٛزٕ کُنہِ جایہِ آرام ترٛاوان، یِمن اوس پتہٕ پتہٕ اکھ صحابی آسان۔ تٔمِس ٲسۍ دپان، "ہے، ییٚتہِ أسۍ بیٚہموے، ژٕ ہسا دیٖزِ پتہٕ اتہِ نظر، اتہِ ما پیٚیہِ کینٛہہ۔ تٔمِس اوس ناو حضرت صفوان رضی اللہ تعالیٰ عنہ۔ سُہ اوس أتھۍ پٮ۪ٹھ کہِ کینٛہہ ما پیٚیہِ تہٕ یہِ اوس پتہٕ تُلان۔ ییٚلہِ جنگہٕ پٮ۪ٹھ واپس آیہِ، فرمان، مگر عائشہ صدیقہ ییٚلہِ جنگس خٲطرٕ سِلیکٹ گٔے نا، أمۍ چھُ پننہِ بیٚنہِ ہیوٚتمُت ہار، حضرت اسماء رضی اللہ تعالیٰ عنہ۔ أمۍ چھُ تٔمِس ہار ہیوٚتمُت، دوٚپنَس، مےٚ چھُ جنگس سۭتۍ گژھُن محمد۔ بخاری شریفٕکۍ یِمے الفاظ۔ أمِس چھُ ہار سۭتۍ۔ پتہٕ ییٚلہِ اورٕ آیہِ جنگہٕ پٮ۪ٹھ واپس، یِمو صحابیو دیُت تھکھ۔ زاپانس منٛز چھِ وٕچھان عائشہ صدیقہ، أمِس چھُنہٕ ہار اَتہِ، ہار چھُ پیوٚمُت۔ دوٚپُن، پانہ ہار کتہِ پیوٚو مےٚ؟ یہِ گٔے زاپانہٕ منٛز بۄن ؤسِتھ۔ مگر صحابین چھُنہٕ پَے کِہیٖنۍ، اَسہِ چھِ عائشہ صدیقہ زاپانہٕ منٛز بۄن پیٚمٕژ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚت گٔے؟ ہار۔ یُتھُے یہِ بۄن ؤسۍ، یِم گٔے ہار ژھانٛڈنہِ، یپٲرۍ درٛاو کٲفِر، اَتھ منٛز چھُ محمد رسول اللہ۔ اے نبی چھُنہٕ پَیی، عائشہ صدیقہ ؤژھ زاپانہٕ منٛز بۄن۔ فرماو، یِمو تُل زاپان بیٚیہِ تھوٚد تہٕ درٛاے کوٚت؟ مدیٖنَس کُن واپس۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ اَتھ ہارَس ژھانٛڈان۔ فرمان، أمِس چھُنہٕ ہار لگان اَتھِ۔ صفوان، تٔمِس کیٛاہ ڈیوٹی ٲس؟ سُہ اوس اَمے موٗجوٗب پتھ آسان، اَتہِ ما آسہِ کانٛہہ چیٖز پیوٚمُت تہٕ ژٕ۔ مگر کٲفی سُہ اوس، سُہ چھُ درٛامُت کوٚت؟ سمجھ حض یِوان؟ فرمان حضرت صفوان رضی اللہ تعالیٰ عنہ ییٚلہِ أمۍ نظر پیٚیہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَس کُن، أمۍ پوٚر اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ۔ أتھۍ سۭتۍ پوٚر أمۍ قالوا انا للہ و انا الیہ۔ یہِ کیٛازِ پوٚر أمۍ یہِ قالوا انا للہ؟ دوٚپُن، ییٚتہِ چھِ نبی صٲبٕنۍ خاندارِنۍ، یِہنٛدِ اُمتٕنۍ موج، مگر کٲفرِ چھُ درٛامُت۔ یہِ ہسا چھےٚ ییٚتی، یہِ کیٛاہ چھُ وٕنکیٚنَس ییٚتہِ کران؟ حضرت صفوان رضی اللہ تعالیٰ عنہ چھِ أمِس گُرِس پٮ۪ٹھ کھالان، مگر گُرِس پٮ۪ٹھ چھُنہٕ سوار گژھان صفوان۔ اے صفوان ہسا چھُ پادِرۍ پانہٕ پکان۔ أمۍ کھٲج نبی صٲبٕنۍ خاندارِنۍ گُرِس، واتان کوٚت چھُ؟ سمجھ آو زِ کمہِ موٗجوٗب پیٚیہِ اَتہِ؟ أمِس کیٛاہ اوس وَنُن؟ أمِس اوس بیٚنہِ حضرت اسماء سُنٛد ہار پیوٚمُت۔ ییٚلہِ وۄنۍ مدیٖنَس منٛز چھُنہ کٲفِر پَنُن ووتمُت، تَتہِ چھُ بوٚڑ بار مُنافِق عبداللہ بن۔ ییٚلہِ ہسا مدیٖنَس منٛز کٲفِر ووت، ییٚلہِ یِمو وُچھ اورٕ پَکان صفوان تہٕ بیٚیہِ آسہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یِمو دوٚپ، ہاے، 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 یہِ ہسا آے أمِس سۭتۍ نعوذ باللہ غلط کرنٲوِتھ، یہِ ہسا آے نعوذ باللہ اَمے موٗجوٗب غلط کرنٲوِتھ۔ اگر کٲفِر ووت تہٕ یہِ کَتہِ ٲس وُنِس تام؟ یِمو دِژ أمِس بوٚڑ بار تہمت۔ یِمو ہسا تھوٚو أمِس لٲگِتھ، ژےٚ ہسا کوٚرُتھ نعوذ باللہ غلط۔ کٔمِس سۭتۍ؟ حضرت صفوان۔ یِم ہسا ووٚنُکھ عام کٲنٛسہِ، یہِ چھےٚ نبی صٲبٕنۍ خاندارِنۍ، یِہنٛدِ اُمتٕچ موج، کوٗر چھےٚ کٔمِس؟ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚتہِ ییٚلہِ میٲنِس بٲیِس چھِنہ پام دِوان، یہِ چھُنہٕ ییٚلہِ أمِس بیٚنہِ ہٕنٛز یا ماجہِ ہٕنٛز پام چھِنہ دِوان، یہِ چھُنہٕ باران نٮ۪برٕے نیرنَس۔ ہیو بایا، ژٕ کیٛازِ نٮ۪بر باران نیرس؟ دَپان، بیٚنہِ ہٕنٛز پام چھَنہٕ رَٹٕنۍ، ماجہِ ہٕنٛز پام چھَنہٕ رَٹٕنۍ۔ مگر ییٚلہِ عائشہ صدیقہ اٮ۪نٹر گٔے مدیٖنَس منٛز، فرموو، أمِس چھُنہٕ پَیی، مگر یہِ چھَنہٕ نَوَے ؤرِش۔ أمِس چھُنہٕ پَیی ییٚتہِ کُس، ییٚتہِ چھُ آسمان کھولمُت یِمو، زٔمیٖن کھولمُت یِمو آسمانَس پام دِتۍ۔ یِمو چھےٚ تہمت دِژمٕژ۔ فرمووُن، اندر ژایہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ چھےٚ واریاہ بٮ۪مار گٔمٕژ جنگہٕ پٮ۪ٹھٕ۔ آرام ترٛوو حضرت عائشہ۔ مگر ہُپٲرۍ چھِ تہمت دِوان حضرت عائشہ صدیقہ۔ ییٚتہِ چھُنہٕ نبی نیران نٮ۪بر۔ أمِس چھُ کٲفِر دَپان، درٛاو أمۍ سٕنٛز خاندارنہِ کوٚر غلط۔ کیٛاہ آسہِ ہے گژھان ییٚمہِ ساتہٕ محمد؟ أنِو أچھَن برٛونٛہہ کنہِ، ییٚمہِ ساتہٕ کُس سیٖن آسہِ ہے محمد رسول اللہ۔ مگر نبی چھُنہٕ بہران عائشہ صدیقس وننس، ونہس کِتھ کٔنۍ؟ نبیَس ییٚلہِ یِم وَنان چھِنہ یِم یار، یِم کٲفِر چھِ أمِس وَنان، چانہِ گَرٕ واجنہِ کوٚر غلط۔ نبی چھُ وَنان، ہاے ہاے، بہٕ اوسُس عائشہ صدیقس اَژوُن تہِ سلام کران، نیران تہِ سلام کران۔ بہٕ اوسُس أمِس سۭتۍ یوٗتاہ محبت کران۔ مگر کیٛاہ کوٚر عائشہ صدیقن میٲنِس عزتس از مدینس منٛز؟ روٗد کیُتھ پیوٚو قضایہِ حاجت عائشہ صدیقس۔ از چھِ باتھ روٗم آسان، ہا، مکانسٕے منٛز، مگر اَمہِ ساتہٕ ٲسۍ دوٗر نیران، ہا۔ اے عائشہ صدیقس چھُ نٮ۪بر نیرُن۔ اَتہِ چھِ أمِس بیٛاکھ خاتوٗن سۭتۍ۔ فرمان، أمِس لوٚگ دم، أمِس، یہِ چھےٚ مِسطح سٕنٛز موج، یہِ تہِ اوس کٲفِر۔ أمۍ تہِ چھےٚ پانہٕ دِژمٕژ، أمۍ تہِ چھےٚ تہمت دِژمٕژ کٔمِس؟ حضرتِ، یہِ کُن مہٕ دِیِو نظر، اگر تُہۍ اُکُن دِیِو، تۄہہِ گژھِ یہِ سورُے موضوع تیٚلہِ ڈِلیٖٹ دٮ۪ماغ منٛزٕے۔ مہربٲنی۔ فرمان، أمۍ ییٚلہِ یہِ أمِس سۭتۍ چھِ، یہِ چھےٚ درٛامٕژ کوٚت؟ قضایہِ حاجتس۔ فرمان، أمِس کٲفِر سٕنٛز ماجہِ لوٚگ دم۔ عائشہ صدیقہ۔